ہران گژھِو ہٲران اَڑٮ۪ن یِیو نہٕ سَمجھی یہِ تھوٚو ؤنِتھ مگر مےٚ چھِ یہِ کَتھ ضروٗری کَرٕنۍ. عقٲیدَن منٛز چھِ ییٚتہِ ترٛےٚ تھاٹ کٔژ وار تھٲیزیو لیکھِتھ. ماتُریدی کٔژ گٔے, اشاعرہ کٔژ گٔے, سلفیہ کٔژ گٔے. ترٛےٚ تھاٹ بٔلکہِ ؤنِو ژور. محدثیٖنَن ہِنٛدِس تہٕ سلفی تھاٹَس تہِ چھِ فرق, تۄہہِ چھا توجہ؟ یِم ژۄشوَے تھاٹ چھِ اہل سُنہ وَل جماعت. سلفی دٔپِتھ گوٚو نہٕ اہل الحدیث, سلفی دٔپِتھ گوٚو امام احمد بن حنبل تہٕ تِہنٛدۍ پیروکار. تِہُنٛد چھُ طٔریٖقہٕ خۄداے سٕنٛدٮ۪ن صِفاتن مہٕ کٔرِو تٲویٖل, جیسے آیے ہے ویسے بیان کرو. یہِ چھُ تِہُنٛد نظریہ, یہِ چھُ تِہُنٛد. ماتُریدی اشاعرہ, ماتُریدی ابو منصور ماتُریدی رحمت اللہ تعالیٰ علیہ, یِم تہِ عالم اسلامس منٛز حنفی چھِ, ؤنِو تِم چھِ سٲری ماتُریدی عقٲیدن منٛز. کمن منٛز؟ تۄہہِ آسوٕ بوٗزمُت شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری مدظ اللہ العالی, تۄہہِ آسوٕ بوٗزمُت تِہنٛدٮ۪ن بیاناتن منٛز یا تِہنٛدِس لِٹریچرس منٛز پوٚرمُت, تِم چھِ بار بار فرماوان أسۍ ہسا چھِ عقٲیدن منٛز ماتُریدی. کیا چھِ؟ اگر أسۍ پانس ونو بریلوی, تُہۍ چھُوا ییٚتہِ؟ اکھ امام احمد رضا رحمت اللہ تعالیٰ علیہ, یہ اکھ شخصیت, اکھ فقی, اکھ مجتہد, یہ اکھ شخصیت چھنہٕ سانٮ۪ن عقٲیدن پٮ۪ٹھ کینٛہہ. بنگالس منٛز چھِ سٲنۍ علماء, وارٕ بوٗزِو کولکتاہس منٛز چھِ سٲنۍ علماء, سٲنۍ اکابر. خیرآبادس منٛز چھِ سٲنۍ علماء, وارٕ بوٗزِو علمائے فرنگی محل چھِ سٲنۍ علماء. لکھنوٕے سری لنکٕکۍ چھِ سٲنۍ علماء, وارٕ بوٗزِو ساوُتھ افریقہ, تۄہہِ چھا توجہ؟ مصر, مصرس منٛز چھِ سٲنۍ علماء. انڈونیشیا, ارے بتاتے کیا ہو آپ, ماوراء النہر مراکش میں ہمارے علماء, فلسطین میں ہمارے علماء, بغداد میں ہمارے علماء. تو سنو, آز آو نہٕ ژۄداہ شیٚتھ ؤری ہیٚتھ کٲنٛسہِ ؤلِیس, کٲنٛسہِ محدثس, کٲنٛسہِ مُجدِدس, کٲنٛسہِ فقیٖہس, کٲنٛسہِ مُجتہِدس, کٲنٛسہِ مُفکِر سٕنٛدِس ناوس سۭتۍ مسلکُک ناو جوڑنہٕ. یتھ ہر دورس منٛز ناو تھاونہٕ اہل سُنہ وَل جماعت. کیٛاہ آو تھاونہٕ؟ اہل سُنہ وَل جماعت. یُس یہِ اَسہِ ووٚن بریلوی بریلوی, دیوبندی دیوبندی, معاف کرنا مجھے, بریلوی بھی فرقہ ہے, دیوبندی بھی فرقہ ہے. تۄہہِ چھا توجہ؟ زٕ فرقہٕ. بریلویو کیا ووٚن؟ بریلوین چھُ باسان ہوٲیی کُس تانۍ چیٖزا یُس اَسہِ کمالس واتنایہِ, محنتُک چھُنہٕ ضروٗرت, بس کرامت, معجزٕ. یُس ٹاپِک بریلویو روٚٹ تتھ چھِ ونان فضٲیل. کیا؟ تتھ چھِ ونان فضٲیل. أسۍ چھِنہٕ اتھ انکار کران مگر یِتُے چھُنہٕ دیٖن کینٛہہ. دیوبندی حضرات عبادت, تُہۍ چھِوا ییٚتہِ؟ تِمو روٚٹ اکھ پہلو, أسۍ تہِ چھِنہٕ تتھ انکار کران مگر تِتُے چھُنہٕ دیٖن. یِمو دۄیو فرقو کوٚر نبی سُنٛد نبوتُک شعوٗر تقسیٖم. شعوٗر نبوت کیاہ کوٚر یِمو؟
نہ مانو اس فرقے بریلوی اس نے مانا احمد رضا نہ کہ فرقے بریلویا کیونکہ احمد رضا نے جہاں پر بھی اپنے مسلک کی نسبت کی ہے تو اسی مسلک کی طرف کی ہے جو غوث اعظم کا مسلک تھا یعنی اہل سنہ اعلی حضرت نے جہاں پر بھی لکھا ہے خود کو حنفی لکھا ہے اور قادری لکھا ہے کیا لکھا ہے کیا لکھا ہے کیا لکھا ہے یا حنفی اور کس نے لکھا ہے جب اعلی حضرت نے خود فرقہ بریلویہ نہیں بنایا جب اعلی حضرت نے اس مسلک اہل سنت والجماعت کو بریلویت کے ساتھ معنون نہیں کیا تو ہم اعلی حضرت کو مانتے ہیں اعلی حضرت کے بعد کسی ٹھیکیدار ملا کو نہیں مانتے ہیں اگر تھی ان پک نظر دیو آج تم اس پانچ دہ ان جماعت نژان پریت کن دعوا پنش بہت جماعت پریت کن اور الحمد للہ دعوا لیکن میانو عزیزو میانو بزرگو وائی فرمو مین نبین حق پہچان فرمو یت پیڑ بچوز بیئی مین ایتس دراواک ناواک ایت جائی دراواک اتیو ناو اہل سنت والجماع ایمی حدیث من دراواک جماع اک ناواک ایمی حدیث مطابق دراواک ناو حضورو کیا ونو یت پیڑ بچوز بیئی مین ایت بنیو ناو کیا بنیو ناو اہل سنت گئی ما انا علی والجماعت گئی و اصحابی یہ تو وہ ناو یاد یہ کہ جاؤں اصلی اہل سنت والجماعت کا جاؤ اہل سنت گئی ہم نبی صاحب نس پہ روزن والجماعت گئی ہم صحابہ نس پہ روزن اے جماعت اس کیا پیو ناو اور اللہ تعالیٰ اس کن شکر چھو اس چھو گوڑ پڑھائی پانس ونن اہل سنت والجماعت اس ون نائی البت واریہن پیو ون بدلاو تم اس گوڑ گوڑ ناو بدل بدل پانس وانن مگر میں تم باشو ام ناو بغیر چھ اور چلن تم تی پی پانی بورڈ تبدیل کر اوتان اس تم پانس بدل ناو ون مگر وائی پی تم لکھو اہل سنت کیا ام بغیر چھ چار حضور فرمو جنتی جماعت چھ اہل سنت اک لٹ دی میں ساری جواب اہل سنت اے لاگو پریت کن چھنا وین دعوا اہل سنت والجماعت چھس بھئی مگر گوڑ کر بزی قول یہ تس پیش ام پت یم بے واپس آئے تس ملک تو بھئی ام سیدنا عثمان گینی اس کن انشاءاللہ رحمان وقت میں نظر دید محبت سان سبحان اللہ حضور علیہ السلام کیا فرمو ویت پر بجوز بے مین اس پا گو سدوی گوڑ نت میں ابو حنیفہ گوڑ پکو ابو حنیفہ تین کیا فقس مز امام مانن پن ابو حنیفہ رحمت اللہ رضی اللہ تعالی ان شناہن بھی فقہ لحاظ فقی سے مانن کم سن ابو حنیفہ رضی اللہ فقس مز سے تین سی تقلید کر بس اسیل وے ایم اسیل سوال آو کرنا اہل سنت پہچان کیا ہے ایمی اور کیا ضرورت چھوئے امس آئے وی سوال آؤ کرنا ابو حنیفہ سے بس حضرت ایشمن تو علامت و اہل سننا کیا ہے امدو تی ایشن رل گول واریا مچو آز روٹ انہیں ڈوڑا دیجی میں باقی شیئی تھیری من چو ابو حنیفہ زائمی ڈوڑا دیجی من شیئی ہنگو من بسال انہیں دوئی میں ہیری ہن واقع چوئی امدو تی چی معاملہ تھے اس میں سنی کس گر سنی کس اوی اوی مس حضرت علی دی تو جواب سنی آس نہیں پہچان کیا اہل سنت جواب بوجھوا کم سن فرمو تفضیل الشیخین و حب الختنین و مسح الخفین بہترین جواب فرماؤ اہل سنت والجماعت پہچان چھیے یم چھ دیون شیخینن سارنی صحابن پر فضیلت یم چھ دیون سارنی صحابن پر فضیلت کمن اہل سنت پہچان چھیے چھ بیان کرن امام اعظم ابو شیخینن دین فضیلت سارنی تفضیل الشیخین
شیخین چھ یوان ماننہ صحابن منز زٕ صحابی، حضرت سیدنا ابو بکر صدیق تہٕ حضرت سیدنا عمر بن خطاب فاروق اعظم. یمن کیا چھ صحابن منز ونان تھیو یاد، یس شیخین سارنی صحابن پیٹھ فضیلت مانہ یہ سنی. یہ علامت بیان کرن کس اور دوم یہ بوجھو بھائی بچپن اہل سنت والجماعت وحب الختنین. ختنین مز مراد حضرت عثمان تو حضرت علی رضی اللہ عنہ. فرموک فضیلت دن کمن آئیوا سمجھ شیخین کس کس آئی شاباش. مگر محبت کرن ختنینن، محبت کرن ختنینن کمس کمس حضرت عثمانی گنی تو حضرت علی یمن سیت کیا کرن پور فضیلت ہمن دون یل تمن فضیلت دمو تمن آڑی محبت مگر ما دمو فضیلت مگر تمیک مطلب گو نی تمن یوت دون دمو فضیلت تو محبت مگر محبت گژھ وہ یمن سی دن دیاسن یم کل آئی وی چوشو یار اچھ من عشق دبک دوز دارے چار یار تابے اولاد تابے اولاد علی اہل سنت. بیاکھ چیز فرمو امام اعظم تو فرمو وا مس الخفین اہل سنت بیاکھ پہچان چھ موزن پیٹھ مسا کرن، موزن پیٹھ مسا کرن جائز مان ضروری چھن کرن کی ضروری چھن مگر موز مز چھن مراد یم اس آز یم موز لگ لگ چھ تت گژھ کم از کم تلم حصہ چمڑا آسن یا گژھ سوری چمڑا آسن یت پٹھ لگ نہ سہ عام یمن موزن پیٹھ چھن مسا کی موز چھ مراد سوئی خفین. مے چھن امچ وضاحت کریں کی مگر اہل سنت چھ مانن موزن پیٹھ چھ مسا کرن جائز لازمی چھن کی مگر جائز گژھ مانن. یمن موزن پیٹھ مسا جائز مانن تم چھن سنی. یہ جواب کم دیت امام اعظم ابو اک جواب بوجھو جلدی من بی زین العابدین اس تہ آو یہ سوال کرن دبی زین العابدین رضی اللہ عنہ اس ون تو اہل سنت والجماعت پہچان کیا چونکہ مسئلہ چھ گسن کھڑا آز حس ساری ون پانس بوئی چھس مگر اس کت تر فکر اہل سنت والجماعت پہچان کتن ان فرمو بے کثرت صلوات علی النبی فرموک لکھ ون بوئی چھس پتہ کرزیو پہچان یم لکھ نبی زیادہ درود آسن پڑھن یہ جماعت چھ ماننے اہل سنت. امی اور کیا چھ دلیل ہے ضرور مے باسان اڑیو ما یہ روایت از تہ بوزمت مگر درود چھ تم دوہے زیادہ پڑھت روایت آسمو واریہ از یہ بوزمت مگر درود چھ یم گوڑ پیڑھے میل ون میانو بزرگو یہ کیا دلیل دبک مولانا نہ چھ مے پتہ علامت کیا گئی نہ چھ مے پتہ حدیث کیا گو نہ چھ مے پتہ روایت کیا گئی مے دبس دل کیا چھک یم کثرت درود پڑھن دبن بچھل نہ پنیو اولیاء کرامو تی ہچنو موت یہ کیسا اہل سنت والجماعت چھے میں چھن پتا اہل سنت کیا گئی میں چھن پتا ترسد فرق کیا گئی میں چھن پتا جنتی جماعت کیا گئی مگر یہ موب کلمہ پڑھنو وس بولو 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 یمو بہ کلمہ پڑھنوس یمو بہ دیندار بنوس یمو مے قرآن دیت یمو مے سنت دیت یمو مے شریعت دیت تمے آس مے گوڑ پیڑے یہی تعلیم کرن زیادہ زیادہ جو پڑھن درود بر ذات محمد وے من کاشریو تو دبو یوس پر درود محبت سان سوئی مری بج بج اصل پہ تر فکر یہ وی حدیثن ہند شرح اس شعار یہ حدیثن ہند شرح کیا درود خانے آسن اہل سنت ول
بیٚیہِ نہٕ چھوڑی اوڑی عید روٗد مُکمل زیادٕ زیادٕ کثرت سان پَرِ دروٗد محبت سان سُے مَرِ بَجہِ وۄنۍ کَتھ پٮ۪ٹھ کَرِ سُہ دعوا مےٚ دِیو معٲفی یُس اِنسان مسجِدٕے الگ أتھۍ پٮ۪ٹھ بَنایہِ تُہۍ چھُو زیادٕ دروٗد پَڑاوان مےٚ بتانا چاہتا ہوں دیو توجہ مےٚ کُن چھُوا سٲری سُہ اِنسان کَتھ پٮ۪ٹھ وَنہِ پَنٕنِس پانَس بہٕ ہسا چھُس اہلِ سُنت یُس اَمے موٗجوٗب الگ گوٚو ہے تُہۍ چھُو زیادٕ دروٗد پَڑان یُس دروٗدن پٮ۪ٹھٕے الگ گوٚو تُہۍ چھُو زیادٕ دروٗد پَڑان تُہۍ چھُو نہٕ توحیٖد ماننٕے مےٚ دوٚپُس نادان دروٗد زیادٕ پَڑٕنۍ چھِ اہلِ سُنتٕچ پہچان تَمہِ جماعتٕچ پہچان یَتھ جماعتس میٲنۍ نبین فرمو ترٛےٚ سَتو منٛز گژھِ اَکٕے جنتس سۄ چھِ سۄے یۄس جماعت میٲنِس پٮ۪ٹھ تہِ میانٮ۪ن صحابن ہٕنٛدٮ۪ن طٔریٖقن پٮ۪ٹھ آسن اور تَمِچ پہچان کر اسلافو سانیو بیان کثرت صلوات علی النبی یِم آسن زیادٕ زیادٕ دروٗد پَرن برذاتِ محمد اور